دعوت بعد أدبا احتراما يزن من موجود آمنش مبادئ علم الحديث يعني يس علم الحديث أخ بور باراك موضوع بور باراك يعني topic تاچ پت الگ الگ پنن یعنی فروعات وغیرہ تو ام کرن آز مبادیات یم زن علم الحدیث تاچ پت کرن ام کت اور تمام یم زن طلاب علم چھ یعنی درس دوران روزن ام ہوشیار پنن مائک تھون بند اگر استاد تو کان سوال پرس ات دوران سوال یعنی گھو تھی جواب تہ دن اور اخرس پہ کرو پہ کی منٹ تھو ان شاء اللہ یت اندر پہ تھی استاد سوال پرسو یا تھی آپ کی سوالات تھی ہوں پنس استاد پرست بہ دم پنس استاد مکرمس دعوت کہ ہم کر پنس ات موضوع پہ لب کشی فلیت فضل مشکور السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ الحمد للہ رب العالمین والعاقبۃ للمتقین الصلاۃ والسلام علی سید الانبیاء والمرسلین وعلی آلہ وصحبہ وازواجہ وذریته ومن تبعہم بإحسان الی یوم الدین. یقول اللہ سبحانہ وتعالی فی القرآن المجید شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط. وقال النبي صلى الله عليه وسلم كما أخرجه أبو داود وأحمد وابن حبان وقد اختلف في رفعه ووقفه وسكت عليه أبو داود وصححه ابن حبان وله شواهد من حديث صفان بن عسال وأبي هريرة عن أبي الدرداء رضي الله عنه عن النبي صلى الله عليه وسلم من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة وإن الملائكة لتذع أجنحتها رضا لطالب العلم وإن العالم ليستغفر له من في السماوات والأرض والحيتان في الماء وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب وإن العلماء ورثة الأنبياء وإن الأنبياء لم يورثوا دينارا ولا درهما ورثوا العلم فمن أخذه أخذ بحظ وافر. الله تعالى سكن حمد وسنة درود سلام وإسن رسول الله صلى الله عليه وسلم ابتداس أندر الله تعالى سمنگو كي الله تعالى كرن سون يبارون اور تہند بوزن پنہ دربار قبول. اللہ تعالیٰ کرن اخلاص عطا تکیاز پرت کان سو عبادت یس اخلاص بغیر کرن سو چھ رائے گا سو چھ زایا. بہرحال اللہ تعالیٰ کرن مینس وننس اندر اخلاص عطا تہندس بوزنس اندر اخلاص عطا. چونکہ یس زن علم چھو ات علمس متعلقن چھو اللہ تعالیٰ ارشاد فرماوا يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. یہ علم چھ سبب بنا اکس انسانس درجات بلند گسنک. اللہ تعالیٰ کرن تہند مین درجات بلند. اور ات حدیثس اندر آو یس زن ابو داود رحمہ اللہ اتھے کن امام احمد چھ مسندس اندر ابن حبان تہ انن اور امکس مرفوع تو موقوف آسنس اندر چھ اختلاف گومت. بہرحال حدیث چھ صحیح اکس طالب علم سن شان ات اندر کہ یس تہ انسان علم وت اختیار کرا اللہ تعالیٰ امس ام وت ذریعہ جنت وت کرا آسان. اللہ تعالیٰ کرن سانہ خاطر جنت وت آسان. اور ملائکہ اکس طالب علم سند خاطر رائز سپدت یت معاملس اندر کہ یہ علم کرا حاصل اللہ تعالیٰ سند خاطر پن پر بچھاوا. اور اخ عالم یس زن آسا ام سند خاطر زمین و آسمانس اندر یم تہ مخلوقات تم دعا کرا مغفرتک. یعنی اس بشارت ونکنس یہ چیز کہ سانہ خاطر زمین و آسمانس اندر یمن لمحاتن اندر ونکنس مغفرت طلب کرا کائناتک زر زر. والحیتان فلما حتیٰ کہ آبس تل کنت یم گاڑ آسا تم تہ سانہ خاطر دعا کرا طالب علم سند خاطر. اور اکس عالم سنز فضل یس زن علم حاصل کرن ول سند فضل اکس عابدس پہ تہجد گزارس پہ نماز پرن ولس پہ
تِتھٕے کٔنیتھ یِتھ کٔنیتھ ژۄدہِم زوٗن یُس زَن چھُ آسان اَتھ چھُ آسان باقین تارکن پٮ۪ٹھ فضیٖلت، اور ییٚمہِ کھۄتہٕ بٔڑ فضیٖلت چھُ آمٕژ کہِ یُس یہِ علم چھُ، علما چھُ، طالبہِ علم چھُ، یِم چھِ وٲرِس اَمبِیان ہٕنٛدۍ، اور اَمبِیا ترٛوو نہٕ پَتھ کُن کِہیٖنۍ، نہ ترٲیِکھ دیٖنار نہ ترٲیِکھ دِرہم، تِمو ترٛوو یِہوے علم، لِہذا یہِ علم کٔرِو بہتریٖن صوٗرتَس اَندر، یوٗتاہ یُس اِنسان ہیٚکہِ تیوٗتاہ کٔرِو یہِ علم حٲصِل. بہرحال یہِ ٲس ییٚمہِ علمٕچ اہمیت، ییٚمہِ وقتٕچ اہمیت یُس وقت تُہۍ وٕنکیٚنَس دِوان چھُو. اللہ تعالیٰ کٔرِن تُہُنٛد تہٕ میون وقت دیُن قبوٗل پنٛنہِ دربار. اور اہمیت یُس زَن چھُ اَتھ علمَس سۭتۍ سۭتۍ، سُہ چھُ اَدبٕچ واریاہ زیادٕ. اَدب گوٚژھ اِنسان علم حٲصِل کَرنَس اَندَر ملحوٗظِ نظر تھاوُن. زٕ چیٖز چھُ یِم اَکہِ علمٕچ اہمیت چھُ بیان کَران، خصوٗصاً علمِ حدیٖثٕچ. نمبر اَکھ چیٖز یُس زَن اَمِچ اہمیت چھُ بیان کَران، سُہ چھُ یہِ کہِ علماہَن ہٕنٛز کۭژاہ شُگُل چھُ روٗدمُت، آوریار چھُ روٗدمُت یہِ علم لیکھنَس اَندَر. علمِ حدیٖثَس مُتعلِق زاننہٕ خٲطرٕ گوٚژھ أکِس اِنسانَس ضٔروٗری یہِ آسُن پَتہ کہِ اَتھ علمَس پٮ۪ٹھ کُم کُم کِتاب آیہِ لیکھنہٕ. اگر تۄہہِ اَندَر کانٛہہ یِم زَن وٕنکیٚنَس پاٹِسِپیٹ چھُ، اگر تۄہہِ اَندَر کانٛہہ ہیٚکہِ ؤنِتھ کہِ اَتھ علمَس اَندَر کُس کُس کِتاب آیہِ لیکھنہٕ یِم زَن مشہوٗر چھُ، تٔمۍ سٕنٛدۍ روزو أسۍ واریاہ مشہوٗر حظ. ہیٚکیٛاہ تۄہہِ اَندَر کانٛہہ ؤنِتھ؟ یُس ؤنِتھ ہیٚکہِ تہٕ تِم دِن جواب حظ. وعلیکُم السلام ورحمتہ اللہ. شیخ اختصار علوم الحدیث چھِ امام ابن کثیر رحمہ اللہ سٕنٛز، ماشاء اللہ. بیٚیہِ کانٛہہ؟ بیٚیہِ حظ چھِ مصطلح الحدیث شیخ ابن عثیمین رحمہ اللہ سٕنٛز، ماشاء اللہ. جزاکم اللہ خیر. یِتھٕے کٔنۍ چھُ اکھ بہتریٖن کِتاب آمٕژ لیکھنہٕ یَتھ أسۍ وَنان چھِ جامع بیان العلم و فضلہ، یُس زَن لیچھمٕژ چھُ حافظ ابو عمر یوٗسف ابن عبدالبر رحمہ اللہ. یِتھٕے کٔنۍ چھُ کِتاب آمٕژ لیکھنہٕ الجامع لاخلاق الراوی و آداب السامع، اور یِتھٕے کٔنۍ چھُ آمٕژ لیکھنہٕ کِتاب الفقیح والمتفق. اور یِم دۄنوَے کِتاب، یِم چھِ زٕ کِتاب، کُس ہیٚکہِ ؤنِتھ یِم کَس منٛز چھِ حظ؟ الجامع لاخلاق الراوی و آداب السامع، ماشاء اللہ، یہِ چھُ حافظ ابو بکر الخطیب البغدادی رحمہ اللہ سٕنٛز. یِتھٕے کٔنۍ چھُ تذکرت السامع والمتکلم فی ادب العالم والمتعلم، تذکرت السامع والمتکلم فی ادب العالم والمتعلم، یہِ تہِ چھُ آمٕژ اَتھ پٮ۪ٹھ کِتاب حظ لیکھنہٕ. تۄہہِ منٛز چھا کٲنٛسہِ معلوٗم یُس ؤنِتھ ہیٚکہِ کَس منٛز چھُ؟ بہرحال یہِ کِتاب چھُ الامام بدرالدین، بدرالدین رحمہ اللہ. یِمَن اوس لقب اکھ ییٚمہِ سۭتۍ یِم پرزناونہٕ ٲسۍ یِوان، یَتھ أسۍ وَنان چھِ اِبنُ جماع. بہرحال یِم چھِ کیٚنٛہہ کِتابہٕ مُختصرن یِم اَتھ پٮ۪ٹھ لیکھنہٕ آیہِ. اور دوٚیِم چیٖز یُس اَتھ اَندَر أکِس اِنسانَس ضٔروٗری پیٚیہِ ملحوٗظ تھاوُن علم حٲصِل کَرنَس اَندَر، سُہ گوٚو اَکھ اِنسان گوٚژھ، طالبہِ علم گوٚژھ آسُن پنٛنِس اُستاد سُنٛد قدر کَرَن وول. اِمام شافعی رحمت اللہ علیہ چھُ بیان کَران، فرماوان چھُ کُنتُ اسفحُ الورقہ بین یدی مالکٍ صفحًا رقیقًا ہیبتًا لہو لئلا یسمع وقعہا، لئلا یسمع وقعہا. فرماوان چھُ امام شافی، بہٕ ہسا اوسُس پنٛنِس اُستادَس برونٛٹھ کَنٮ۪تھ، امام مالک رحمتہ اللہ علیہ، أمِس برونٛٹھ کَنٮ۪تھ پنٛنِس، یُس مےٚ برونٛٹھ کَنہِ ٲس کِتاب یا ورق ٲسۍ آسان، یِم ہسا اوسُس بہٕ یِم ورق یِتھ کٔنۍ لٔتۍ لٔتۍ پھِران کہِ امام مالک گوٚژھ نہٕ امہِ ورقُک، یُتھ أسۍ ورق پھِرنہٕ وِزِ کھٕر چھُ گژھان، یہِ تہِ گوٚژھ نہٕ بوزُن کیٚنٛہہ. یوٗتاہ اوسُس بہٕ اَدب ملحوٗظ تھاوان پنٛنِس اُستاد سُنٛد. یِم زٕ چیٖز چھِ بَڑٕ اہمیت تھاوان علم حٲصِل کَرنَس اَندَر. اور یِتھٕے کٔنۍ چھُ ربیع رحمہ اللہ فرماوان، واللہ مجترعت ان اشرب الماء والشافعی ينظر الی هیبتا له. فرماوان چھُ واللہ مےٚ ہسا کوٚر نہٕ زانٛہہ جُرتھ کہِ بہٕ چَمہٕ ہا ترٛیش یَتھ صوٗرتَس اَندَر کہِ اِمام شافی آسہِ ہے رحمہ اللہ مےٚ کُن وٕچھان. یعنی اِمام شافی رحمتہ اللہ علیہ ییٚمہِ ساتَن پَرناوان ٲسۍ، تِمَن ٲس مےٚ کُن نظر آسان، خوف کہِ وجہ، حٲبت کہِ وجہ، اَدبٕکۍ وجہ ہسا اوسُس نہٕ بہٕ ہٮ۪کان ترٛیش تہِ چٮ۪تھ تِمَن برونٛٹھ کَنٮ۪تھ کیٚنٛہہ. بہرحال
یہِ اوس أکِس طالبہِ علمہٕ سٕنٛدِ خٲطرٕ اَدب کیٛاہ گوٚژھ آسُن. أزیُک یُس نِشستہٕ چھُ مبادی یَتھ أسۍ وَنو أسۍ مدخل فی علوم الحدیث، چوٗنٛکہِ علمِ حدیث یہِ چھُ واریاہ طویٖل موضوٗع، اَمِکۍ مبادے کیٛاہ چھُ، یہِ علمِ حدیث اَمِکۍ فروعات کیٛاہ چھُ، اِختِصارَن دِمہٕ بہٕ تۄہہِ مدخل یُس زَن چھُ علمِ حدیٖثُک یَتھ کٔلیٖل وقتَس اَندَر. گۄڈنیُک دَرس یُس آز أسۍ اَتھ منٛز پَرو، اور اَتھ دَرسَس دوران اگر کٲنٛسہِ سوال آسہِ کینٛہہ سُہ ہیٚکہِ سُہ سوال حظ کٔرِتھ، یا سَمٕجھ یی نہٕ کٲنٛسہِ کینٛہہ سُہ ہیٚکہِ ؤنِتھ، اِنشاء اللہ ترٛیٚیہِ لَٹہِ تہِ ژورِ لَٹہِ تہِ پیٚیہِ دۄہراوُن، تقریٖباً گژھن سٲری اِنشاء اللہ سَمجھِتھ نیرٕنۍ. دَرس یُس زَن چھُ، گۄڈنٮ۪تھ پَرو أسۍ یَتھ دَرسَس اَندَر یِم اہداف چھُ دَرسٕکۍ، سُہ گوٚو علمِ حدیثٕچ تعریٖف، دوٚیِم چیٖز علمِ حدیثُک موضوٗع، ترٛیٚیِم چیٖز علمِ حدیثٕکۍ ناو کیٛاہ کیٛاہ چھُ، ژوٗرِم چیٖز یہِ علمِ حدیث ییٚمہِ ساتَن یِم چیٖز پَرو اَمیُک ثَمرا کیٛاہ میلہِ اَسہِ، اور پوٗنٛژِم چیٖز اہمیت کیٛاہ چھُ اَمِچ. حدیٖثَس اَندَر چھُ یِوان نبی علیہ صلاتُ وَسلام فرمو، ییٚمۍ مےٚ پٮ۪ٹھ اَپُز گوٚنٛڈ سُہ زٲنِن پَنُن ٹھِکان نارِ جہنم. اور بیٚیِس حدیٖثَس اَندَر آو من حدثا عنی بحدیث، یُس مےٚ نِش کانٛہہ حدیث چھُ بیان کَران، یورا اَنَّہُ کذب، اور تٔمِس چھُ یہِ لَگان پَتہ کہِ یہِ ہَسا چھُ اَپُز، پَتہٕ تہِ چھُ تَمہِ باوجوٗد بیان کَران، فہو احد الکاذبین، سُہ ہَسا چھُ اَپزیٛارو اَندَر اَکھ اَپُز یور اَکھ، دۄیو اَپُزیٛارو اَندَر اَکھ اَپُز یور اَکھ. سوال چھُ یَتھ حدیٖثَس اَندَر، بیٚیہِ بوٗزیو حدیٖث غور سان سٲری، فرموُکھ یُس مےٚ نِش حدیٖث کَرِ بیان یہِ زاننہٕ پَتہٕ کہِ یہِ چھُ اَپُز، فہو احد الکاذبین، سُہ چھُ دۄیو اَپُزیٛارو منٛز اَکھ اَپُز یور اَکھ. تۄہہِ منٛز ہیٚکیٛاہ مےٚ ؤنِتھ کانٛہہ سوال چھُ یِتھ کٔنٮ۪تھ کہِ یِم زٕ اَپُزیٲرۍ کٕم چھِ؟ جی اَکھ کُس چھُ؟ ییٚمہِ حدیٖث بَنومُت چھُ، دوٚیِم ییٚمہِ برونٛٹھ کُن بیان کوٚر. جزاکم اللہ خیر، صحیح جواب. اَتھ مُتعلِق چھُ بیان کَران محدثیٖن، فرماوان چھِ احد الکاذبین نِش چھُنہٕ مُراد، گۄڈنیُک ای الکاذب الاول الذی وضع الحدیث، گۄڈنیُک اَپُزیور چھُ سُہ ییٚمہِ حدیث کوٚر وضع، ییٚمہِ یہِ حدیث بنوو، اور والکاذب الثانی، دوٚیِم چھُ سُہ الذی نقل الحدیث عن رسول اللہ صلی اللہ علیہ وسلم وهو لم یتثبت منہ، دوٚیِم چھُ سُہ ییٚمۍ شخصن یہِ حدیٖث پَرنہٕ پَتہٕ تٔمِس گوٚو یہِ تہِ ظٲہِر کہِ یہِ ہسا چھُ اَپُز، یہِ چھُنہٕ ثٲبِت کیٚنٛہہ رسول اللہ صلی اللہ علیہ وسلم نِش، تَمہِ باوجوٗد تہِ کوٚر أمۍ یہِ بیان. گوٚو دۄشوٕنی صوٗرتن اَندَر چھُ اَسہِ بَڑٕ پرہیز کَرُن، نمبر اکھ حدیٖث گَڑن وول، حدیٖث وضع کَرن وول، یہِ چھُ اَپُزیور آمُت تصوُر کَرنہٕ، اور اَمہِ پَتَن اگر اکھ عالِم اکھ، اکھ مُدرِس اکھ، اکھ خطیٖب اکھ حدیٖث بیان کَرِ، حدیٖث پَرِ، حدیٖث بیان کَرنہٕ برونٛٹھ گوٚژھ یہِ واریاہ سونٛچُن کہِ یہِ حدیٖث اَمیُک صحت کیٛاہ چھُ. اگر نہٕ أمۍ یِم زٕ چیٖز سوٗنٛچ، یہِ چھُ کاذِبیٖنو اَندَر، یہِ چھُ اَپُزیور، اور گۄڈنیُک حدیٖث یُس مےٚ بیان کوٚر، من ییٚمہِ مےٚ پٮ۪ٹھ اَپُز گوٚنٛڈ فلیتہ بوا مقعدہُ من النار، سُہ زٲنِن پَنُن ٹھِکانہٕ نارِ جہنم. وۄنۍ چھُ مسلہٕ اَکھ علما کَران بیان کہِ کُنہِ ساتَن ہَسا ہٮ۪کو سُہ حدیٖث تہِ بیان کٔرِتھ یُس ضعیٖف آسہِ یا موضوٗع آسہِ، سُہ کَر ہٮ۪کو بیان کٔرِتھ حظ؟ یہِ چھُ سوال حظ، وضاحت کَرو سۭتۍ، یہِ چھُ موضوع. جزاکم اللہ خیر. ییٚمہِ ساتَن أکِس اِنسانَس نیتَس اَندَر یہِ آسہِ یہِ حدیٖث کَرٕ بہٕ عوامَس برونٛٹھ کَنٮ۪تھ بیان، تاکہِ عوام گژھِ باخبر ییٚمہِ نِش کہِ یہِ حدیٖث چھُ ضعیٖف، یہِ حدیٖث چھُ موضوٗع، تاکہِ یہِ عوام گژھِ نہٕ کُنہِ شَرَس اَندَر مُبتلا، تَتھ صوٗرتَس اَندَر ہٮ۪کو حدیٖث بیان کٔرِتھ. بہرحال وۄنۍ چھُ مبادے علمہٕ اَندَر پرٛٮ۪تھ کُنہِ علمَس پَنٕنۍ قوٲیِد آسان، پَنٕنۍ اصوٗل آسان، پَنٕنۍ ضوٲبِط آسان، تِکیٛازِ اَکھ قٲیدٕ اَکھ چھُ اَیُّ عِلمٍ فِي الدُّنْيَا لَا يُسَمَّى عِلْمًا إِلَّا كَانَ لَهُ قَوَاعِد، پرٛٮ۪تھ کانٛہہ سُہ علم یُس دُنیاہَس اَندَر چھُ، تَتھ چھُنہٕ توٚتانۍ علم پٮ۪وان ناو کیٚنٛہہ یوٚتانۍ نہٕ تَتھ پَنٕنۍ اصوٗل و ضوٲبِط آسَن، یوٚتانۍ نہٕ تَتھ قوٲیِد آسَن. اَمیُک مطلب گوٚو تَتھ چیٖزَس وَنو نہٕ أسۍ علمٕے یَتھ نہٕ پَنٕنۍ قوٲیِد تہٕ ضوٲبِط آسَن. چھا کانٛہہ سُہ چیٖزا یَتھ لُکھ علم چھُ تصوُر کَران لیکِن تَتھ چھُنہٕ قوٲیِد تہٕ ضوٲبِط کِہیٖنۍ، لُکھ چھِ تَتھ علم تہِ مانان؟ یہِ چھُ سوال حظ، قٲیدٕ بوٗزیو بیٚیہِ،
أي علم في الدنيا لا يسمى علما إلا كان له قواعد. كهت علم أستن دنيا أندر توتاين بين تات علم ناو يوتاين تات قواعد أسن أصول أسن چھاو دنیا اندر کانہہ تیوتھ چیز یتھ نہ قواعد تو اصول چھ کینہہ لیکن توت چھ تت لوک علم کران تصور. یہ سوال بہرحال یت چھ دنیا اندر اکھ چیز اکھ سوتہ بد قسمتی لوکن اندر تمن لوکن اندر یم تت پیٹھن ایمان چھ تھاوا یا یم تت کنتھ رغب چھ گسا یتھ اس ونان چھ تت چھن کہن تہ قواعد قاعدہ کانہہ تہ اصول چھن تت سہ چھ بغیر یتھ اس کشر پیٹھ ونو رز رستی یتھ اس میجک چھ ونان یتھ اس سحر چھ ونان یتھ بلیک میجک چھ ونان اتھ چھن کانہہ تہ قاعدہ اتھ چھن کانہہ تہ اصول کینہہ بلکہ یہ چھ گنڈ رستی اکھ چیز اکھ یس بالکل شیطانیتس پیٹھ مبنی چھ اور شیطان سند طرف چھ ات پیٹھ پتہ مدد آسان. بہرحال ابن حجر رحمت اللہ علیہ چھ فرماون سری اگر کنس قلم تہ آس بروٹ کرت یہ تو نوٹ حس کرت ابن حجر رحمت اللہ علیہ فرماون علم حدیثس متعلق علم حدیث ہسا چھ مصطلح الحدیث تت ون معرفت القواعد التي يتوسل بها معرفت القواعد التي يتوسل بها الى معرفت حال الراوی والمروی. ایشو النکت کتاب ناو نکت على کتاب ابن الصلاح ابن الصلاح سنز یس کتاب چھ ات پیٹھ نکت آمس لکھن تت اندر چھ قاعدہ ابن حجر رحمت اللہ علیہ کرن بیان معرفت القواعد قواعدن ہز معرفت جان پہچان آسن یمو قواعدو ذریعہ التی یمو ذریعہ یتوسل بہا واتا چھ انسان الى معرفہ یعنی امو ذریعہ چھ معرفت سپدا پہچان گسا حال راوی والمروی راوی سنز حالت اور مروی چ حالت. راوی گو سو یس روایت کر بیان مروی گو سو اسو بیان کر یعنی حدیثت ونو مروی روایت کرن ولس ونو راوی. مصطلح الحدیث تت علمس ون یم ذریعہ اس روایت اور روایت کرن ول سنز حالت چھ بیان سپدا یہ چھ کیا تمچ معرفت چھ گسان. اور ابن جماعہ چھ فرماوا ابتداس اندر ونیا میں ابن جماعہ کس چھ ناو یہ کس سند لقب کس ون سٹارٹنگ مز ونیا میں ابن جماعہ کس چھ یم کتاب چھ لچھمز تذکرۃ السامع والمتکلم فی ادب العالم والمتعلم. بہرحال بدر الدین جزاکم اللہ خیر. لہذا سری روزو ہوشیار حض یم چھ کز تان منٹ اللہ تعالیٰ سند خاطر دن رب کر انشاء اللہ ہریر سان ونس تہ اس کر ہدایت تہ علمس تہ ایمانس تہ. ابن جماعہ چھ فرماوا علم بقوانین مصطلح الحدیث ہسا چھ اکھ یت علم یت قوانین چھ قواعد چھ کم قواعد یعرف بها یم ذریعہ پرزناوا چھ اس احوال الاسناد والمتن ام ذریعہ چھ اس پرزناوا اسناد سندک احوال اور متنک احوال. پتم یس تعریف کر مے بیان ابن حجر سنز تو ونکنچ تعریف اس میں ابن جماعہ سنز کر بیان امن دون درمیان ہے کیا کہ فرق کرت یا امن دون درمیان ہے کیا کہ رلائت امن دون تعریفن کسی وز بدر الدین سند حض علم بقوانین یعرف بها احوال الاسناد والمتن اش یت علم یمو یت قوانین چھ قواعد چھ یمو قواعدو ذریعہ اس سند ہن تہ متنک احوال چھ معلوم کرا. اور ابن حجر سنز تعریف چھ بیہ کر بہ دونوے بیان امن دون درمیان ون زو مے تہ صرف اتوی یتس امن دون درمیان چھا اختلاف یا امن دون درمیان چھا اتفاق. ابن حجر سنز معرفت القواعد التي يتوسل بها الى معرفت حال الراوی والمروی اتھن قواعدن ہز معرفت آسن یمو ذریعہ اس واتا چھ راوی تو مروی سندس حالتس کن اور تم ذریعہ چھ اس تمن ہز حالت چ پہچان گسا. ابن جماعہ سنز یت علم یت قواعد چھ یمو ذریعہ اس سند تو اسنادک حال چھ معلوم کرا امن چھ اختلاف کن اتفاق. جی
اتفاق چھا؟ کتھ کنیتھ چھ اتفاق حظ؟ اسناد نش کیا مراد تو متن نش کیا مراد؟ گو اسناد نش مراد راوی، متن نش مراد مروی. گو ابن حجرن یس ون الراوی والمروی، ابن جماع ون اسناد والمتن. اسناد گو راوی، متن گو مروی. آو سمجھ؟ گو یہ الفاظ مختلف لیکن معنی شو کنی. اور شیخ محمود الطحان رحمہ اللہ لکھا امچ تعریف: علم باصول وقواعد يعرف بها احوال السند والمتن من حيث القبول والرد. اخرس شو تھوڑا ات ایڈ کورمت ای شو یہ ہسا یت علم یت اصول تو قواعد یم ذریعہ سند تو متن ہند احوال پرزناوا اس لیکن کم خاطر من حيث القبول والرد تاکہ اس وچھو یہ قبول کرن لائق کن ایشو رد کرن لائق یعنی یہ حدیث چھا قبول کن ایشو اگر صحیح شو تیل چھو قبول اگر موضوع چھو یا ضعیف چھو ضعیف جدا یت اندر زیادہ یت تقویت میل کن تہ حدیث سیت کی تیل چھو رد یم تمام تعریف یم زن چھو یم ترے تعریف کری یم چھ سارے متقارب یعنی پانوین رلا لفظ کے اعتبار چھو متحد معنی کے اعتبار چھو متحد لیکن کانہ تعریف چھو ادق کانہ تعریف چھو ادق ادق مطلب گو سن پہمت تعریف اور تہ کس باسے امو تعریف من سن تعریف زیادہ پہمت تہ باسے محمود الطحان سن ابن جماع سن کن تہ باسے ابن حجر سن ایک سن جواب شیوا طحان سن بیاک تہ کس باسے دقیق تعریف حض تاز تعریف اگر اس اصطلاحی معنی اس بیان کرن ام خاطر تعریف ترے چیز پیوا اس وچن ترے چیز اگر اس وچن اس ادق کس چھ دقیق تعریف کس چھ ترے چیز گوس انسان وچن نمبر اک تعریف گوس آسن جامع یہ گوس آسن معنی یہ گوس آسن مختصر جامع مطلب گو ات من گسن ساری چیز ین معنی مطلب گو یہ گوس پرت کن چیزس رکاوٹ کرن مختصر مطلب گو یہ گوس چھوٹ پہمت آسن تہ کسن چھ باسا ام ترے چیز کت تعریف من ابن جماعة ابن حجر ابن حجر كاز ما شاء الله يمو ابن حجر ون تم چو صحيح جواب از دوا ابن حجر جزاكم الله خير ترنويني جزاكم الله خير ابن حجر رحمه الله سب تعريف اس متعلقا شو علماء حديث کرا بيان فرمواش ابن حجر رحمه الله سنز حسا شو ادق تعريف یاسا شو دقیق تعريف تکیاز یم ساتن حالت الراوی والمروی اس دنوی کرو بیان تمیک مطلب گو حالت چھ اس یم موجوبن پرزناوا تاکہ ایشا صحیح کن ایشو ضعیف بہرحال یوزن یو اس تعریف علم حدیث یوزن موضوع چھ اس میں مکلیا وقت اس ون یوزن موضوع چھ علم حدیثک علم حدیثک موضوع کیا چھ علم حدیثک موضوع چھ السند والمتن یس اس تعریف سیت فکر طور ہیر کن اگر تعریف انسان اصل پاٹھ سمجھ اتن چھ اس طرح فکر کہ امیک موضوع چھ اس یت چیزس پیٹھ فوکس چھ آسان علم حدیثس اندر کرن یت چیزس پیٹھ اس زیادہ پہمت دھیان چھ دیون یس چیز اس یت ضرورت چھ سو چھ السند والمتن اک چھ اس سند یعنی راوی اور دویم چیز متن یی بیان کر تت متعلق ام ز چیز چھ اس ضرورت آسان یعنی اس ہسا چھ یت علمس اندر پرا احوال السند والمتن اتھے کن چھ ابن قطلوبہ اتھے جو یاد از یم اس محدث ابن قطلوبہ اور اتھے کن امام بقائی رحمہ اللہ ام چھ فرموا موضوعه طرق الحديث لان المحدث يبحث عما يعرض لذاتها من الاتصال واحوال الرجال فرموا چھ موضوع یوزن علم حدیثک چھ علم حدیثک یس مقصد چھ علم حدیثک یس اس ضرورت چھ پھل سہ ہسا چھ یہ
طرق الحديث حديث سند حديث طریق تکیاز اخ محدث ہسا چھو یبحث ژھانڈا یت اندر ی کیسا یہ اتصال یس من راوین ہند سلسل چھو کیا اچھا آواز چھو دیوا تکیاز اخ محدث چھو ژھانڈا یت اندر یہ راوین ہند اتصال چھا پز پٹھن رلا مصدرس ست یت یہ درامت چھو اور یہ ونا چھو تیل چھا پز پٹھن ثابت ون چھو علم حدیثس ناو حض ٹوٹل کرو اس کی ناو بیان تہ اگر تہ پتہ آسن تہ ونیو تکیاز بہ کر تہ نش استفادہ حض علم حدیثس کیا کیا ناو بی علوم الحدیث سوئی گو علم الحدیث ماشاء اللہ اصول الحدیث ماشاء اللہ گئی زز مصطلح الحدیث ماشاء اللہ ترشو کافی حض اس میں تہ نش کور استفاد اللہ تعالیٰ دینو جزائے خیر مصطلح الحدیث علم الحدیث اور اتھے کن اصول الحدیث ام ترے تھو ساری یاد اور کہیں کیا میں تہم مزن ونک تون یہ اس پور ونت کہ ثمرات کیا گسن آسن ثمرات یعنی فائدہ کیا گس علم حدیث کا آسن ماشاء اللہ یور اخ جواب یو اس جواب زن میں گرے شو حض سہ کہ تاکہ انسان کر صحیح اس پہ عمل اور ضعیف نش بچ ماشاء اللہ صحیح جواب بیشا کا ز فائدہ کرو صرف بیان وغیرہ بے شک حض جزاکم اللہ خیر وچھو لکھو ساری انشاء اللہ زائدہ کیا تمیز الصحیح من السقیم من الاحادیث تمیز الصحیح من السقیم من الاحادیث اخ انسان چھو بیمارس تو صحیح اس درمیان فرق کران یعنی ام سن ام ذریعہ چھو اخ انسان ضعیفس موضوعس تو صحیح اس درمیان فرق کران صحیح کس چھو ضعیف کس چھو موضوع کس چھو صحیح کس چھو دویم چیز معرفت القواعد التي يفهم بها الحديث عن رسول الله صلى الله عليه وسلم عند وقوع التعارض بينهما في الظاهر اخ انسان چھو امس معرفت گسا تمن قواعدن حاصل اگر ظاہری طور کن ساتن اس باسا تعارض حدیثس اندر یہ کیسا رسول اللہ صلی اللہ علیہ وسلم نشن ثابت چھو ظاہری طور باسا اس تعارض یا تہ اس حدیثس اندر اختلاف یا تہ اس مشکل الحدیث حدیثس اندر آسن الفاظ تم یہ مشکل آسن یہ فکر آسن ترا کی یل انسانس قواعد آسن پتہ اخ انسان سہ تعارض ہیکا ظاہری تعارض دور کرت اور بی چھو کیفیت العمل عند ذلک تم وقت چھو عمل کت کن چھو ات پٹھن کرن تم وقت چھو انسان سو چیز ہیکا تت اندر تمیز کرت نمبر اخ صحیح تو ضعیفس درمیان تمیز نمبر ز یم ساتن ظاہری تعارض چھو حدیثس اندر کن سات باسا تم چاہے مشکل الحدیث آشا یہ مشکل الحدیث چھو کیا یہ ای برونٹ کن اگر اللہ تعالیٰ اس نصیبس تھو بی یا مختلف الحدیث آشا سو تی ای برونٹ کن سو کیا چھو یم ساتن ظاہری تعارض آش حدیثس اندر سو ظاہری تعارض چھو دور سپدا کم ذریعہ یمو قواعدو ذریعہ ام علم ذریعہ یم علم حاصل آش کورمت تہ تو روز درس فکر بہ مے سوال حض کریں وہ درس تورا سارے فکر کنس رودا کھان اشکال اگر کنس اشکال رود سو ون بکرا سوال مے شا اجازت سوال کرنس اجازت چھو کی چلو بوزو سوال حض ما هو تعریف علم العلم مصطلح الحدیث مصطلح الحدیث یس زن امج تعریف کیا چھ اگر کنس لیوکھمت تہ آہ وچھت حض ون
ماشاء الله. ايه قصص ضعيف شو؟ ابن حجر رحمه الله. بيه هيك كان بيعرف تعريف بيان كريت؟ دويم سوال شو؟ ما هو موضوع علم الحديث وثمرته؟ ما شاء الله. السند والمتن. تريم سوال شو؟ لعلم مصطلح الحديث عدة أسماء أذكرها. علم حديث يوز مصطلح الحديث شو أحد شو واريا ناو أم ناو كرتو بيان كيا كيش حديث مصطلح الحديث. ما شاء الله جزاكم الله خيرا. وين وين تو مي لاستس پٹ راي تو پانن فلحال کیاز یم کی چیز پریس مے وین تو پانن راي تو کیا باسا فائدہ آوا کی یہ پرن سیت آوا فائدہ کی شا باسا علم حدیث اس مز فائدہ کی علم حدیث لاسٹس پہ ورنو پن رائے علم حدیث پرن سا باسا انسانس کی فائدہ صحیح. اللہ تعالیٰ کرنو جزائے خیر عطا چونکہ مے باسا وقت تہ سپدیا شاید حض یم اس محترم چھو یمک یمو زن یہ کورمت چھو ہوسٹ تمن اس وقت سب داو کن چھو شیخ وے کی تو دیت کیا جس چھو تھوڑا سیٹنگ کرم تو ایک کے منٹ علاوہ ہاں چونکہ نا بوشو چونکہ یوز دویم درس چھو یوس نا یہ ون تلو وے سٹارٹ اخ چلو نہ کی منٹ کی تی کیا ون چھو اس تلو نشات علم مصطلح الحدیث یہ علم حدیث چھو اس نشات چھو ابتدا شی گت کن گئی امک مراحل کتا گزرے یو اس تعارف علم حدیث امک مراحل کتیا گئی اور ات پہ کیا آو لکھن سہ تلن اگر تھی ساری چھو متفق اس کرو کنٹینیو تیل کرو کنٹینیو نت اگر تاز یہ کھی وقت نت اگر ونکینس ات پہ کھین تیل کرو انشاء اللہ کنٹینیو برو کن اگر تھی مزہ آس لوگ برو کن پو پہ انشاء اللہ بیس سات نعم تفضل شیخ بسم اللہ انني وهيك يا شيخ والسلام عليكم ورحمه الله وبركاته هل هناك اختلاف بين عامه علماء اهل الحديث في كيفيه تقعيد القواعد التي تعرف بها صحه الحديث وضعفه ام هي متفق عليها بينهم لا هناك خلاف بين اهل العلم هناك خلاف بين اهل العلم هناك خلاف بين اهل العلم لكن خلاف ليس خلاف التضاد اختلاف التضاد هذا اختلاف التنوع بينهم وما هو خلاف التضاد وما هو اختلاف التنوع جاء بعده كثير من اهل العلم الذي يطبقون ويجتمعون يعني العلماء المحدثين المتقدمين قواعدهم والمتأخرين قواعدهم في قاعدة عامة كيف أعرف صحة الحديث وضعفه فمثلا العلامة الألباني رحمه الله تعالى هو صحح الحديث وجاء بعده عالم آخر وضعف ذاك الحديث نفسه فكيف أعرف أن هذا الحديث صحيح أم ضعيف أم أقلد إماما من أئمة هذا العلم الشريف لأن أحياناً في مثل هذا الموقف لأن أحيانا أن يكون هناك رجل أو راو كان حسنا في عند قواعد علامة الشيخ الباني رحمه الله ونفس الراوي لا يكون حسنا أو يكون سيء الحفظ عند الشيخ آخر فعلينا كيف يكون ذلك عند قواعده لهم قواعد هذا عجيب فإن الحكم يختلف فماذا أفعل أنا هل أقلد هناك في هذا المعد
الإمام الألباني رحمه الله تعالى أم أتركه وأتبع إماما آخر؟ لا، اذهب إلى قول الراجح، لأن ليس هناك علم إلا عليه قول الراجح. اذهب إلى القول الراجح، سواء كان مع الراجحين الإمام الألباني رحمه الله أو كان معه شيخ آخر، اذهب إلى الراجح. اذهب إلى التقليد. الراجح، أي نعم، التقليد هذا يلزم لطلاب العلم. علينا أن نقلد هناك في هذا الموضع، لكنني سمعت أنكم تنكرون التقليد وتقولون اتبعوا. لا لا لا، أقوال أهل ليس هنا ليس هناك أحد من السلفيين الذي ينقد التقليد، ليس هناك أحد. إن الجمود هناك مغضوب عليها ومذموم، أما لا. التقليد نفسه فجائز. أي جائز. حسنا، جزاك الله خير. وياكم بشكا نمي السوال شو اشكروا محترم جميل صاحب آتية كرو اكتام هم؟ مسودس غوايي چھ محدثین ہنس پنچ ترا وسم تنی قبول کرن اتھ کی پٹھا کو تقلید اپڑن چھ علماء اہل الحدیث بیان کرا کہ تقلید چھ یہ قسم لوک قسم نمبر اخ چھ آسا مجتہد یمس پٹھن تقلید جائز چھ یس مسائل است مستنبط چھ بان کرا نمبر زو چھ آسا طالب علم یس طالب علم چھ آسا یہ طالب علم چھ امن ہند یم زن باقی دراس وغیرہ چھ یہ پارا اور ام پتن چھ وچھا یہ امس نش کت چیزس چھ ترجیح ملا علم مطابق اس حاصل چھ آسا کورمت سو علم حاصل کرت چھ یہ پتہ اکس قول اس امس نش راجہ چھ دلائل سان آسا تات پٹن عمل کرا تریم چیز چھ آسا عامت الناس مستمع عامت الناس یس زن چھ یمس نش چھ ملکہ چھ آسن یمک کہ یہ ہیکہ دراس کرت پان یہ ہیکہ باقی چیز پڑھت بلکہ یہ چھ کس سند یتھ ہن پرا فلن عالم چھ یت متعلق انمت یہ ہسا چھ صحیح پتہ چھ رجوع کرا مسادرن کن کی علم حدیثس کن کی قواعدن کن کی اس صحیح چھ ونان یہ چھ علم کس بنیادس پہ ونان کی بلکہ ام سندس قولس پہ ونان اس ونمت چھ ام سندس علمس ام سندس تحقیقس لہذا یہ عامت الناس اس عامت الناس چھ ام سند خاطر ہسا چھ تو کرمی تر کیٹیگریز لوکن اگو مجتہد بیگ طالب العلم یا علماء اور تریم چیز چھ آسا عامت الناس اس مستمع چھ آسا قبول سہ پریت عالم علم حدیثس یت ووتمت کی پان ہے مطلب جرح تعدیل یا صحت ضعف حکم لگائت چونکہ یم سات سہ تم نشن بعید اس یہ پان ہا صحت تو ضعف حکم لگائت کی تر صورتس اندر یہ تقلید کر الله عالم بالصلاة. السلام عليكم ورحمة الله. وعليكم السلام ورحمة الله. شيخ مش سوال از اجازه شد سوال کرنا سس. تفضل شيخ. شيخ سوال اس پر اس کے یہ سو حدیث بعد عمل اس کرنا اس. یعنی کہ حدیث شیخ ناصر الدین البانی رحمہ اللہ صحیح از قرار از دون جزا پر عمل از کرام طالب علم از کیا شیخ ایش از تقلید از یعنی از حدیث پر عمل از کریں اگر طالب علم اگر طالب علم چھو عمل کرا یت صورت اس اندر کی شو پان تے دراس کرا ام کیا شو انا ام ترکوک یا ام طریقو کیا ام اسنادوک چھو پان دراس کرا تیل چھو نی تقلید کیا اگر طالب علم ام سندس ات قولس پٹن یوس ام چھ پان تحقیق کرمز تم پتن چھ یہ حدیث ان صحیح ونا ات پٹن عمل کرا یشو تقلید اس اگر طالب علم اکس محدث سن کان حدیث ات پٹن حدیث ان صحیح چھ محدثن ونمت تم پتن پان ام اسنادک دراس چھ کرا اور باقیو محدثینو ات پٹن کیا چھ ونمت تم پتن کن نتیجس واتا چھ تیل چھ نی تقلید تیل چھ تحقیق
وۄنۍ اگر طالبہِ علم یِمن محدثیٖنن ہُنٛد یُس یِمو لاسٹس پٮ۪ٹھ حُکُم چھُ لگومُت حدیٖثُن صحیح أتھۍ پٮ۪ٹھ عمل کٔرِتھ برونٛہہ کُن یِہے حدیٖثُن صحیح چھُ بیان کران، یہِ چھُ تقلید حظ؟ آو حظ سمجھ؟ آ صحیح صحیح، یہِ چھُ تقلید، اور تقلید چھُنہٕ ہمیشہٕ مضموٗم آسان کیٚنٛہہ حظ، تقلید چھُ جایز تہِ. تقلید چھُ جایز تہِ، تقلید چھُنہٕ مضموٗم کیٚنٛہہ. وۄنۍ چھُ تقلیٖدٕکۍ قٕسم، أسۍ کُس ہِش تقلید چھُ کران؟ بہرحال کاہ تہِ بجے، اللہ تعالیٰ سُنٛد چھُ شُکُر، اللہ تعالیٰ ہن دیُت یہِ وقت اَسہِ پنٕنِس یَتھ ذِکرَس اَندر گُزارنُک توفیٖق، اللہ تعالیٰ کٔرِن یہِ وقت پنٕنہِ دربار قبوٗل، اللہ تعالیٰ لیکھِن یہِ اَسہِ میٖزانہِ حسنات.